السلام عليكم ورحمة الله وبركاته. الحمد لله وكفى والسلام على عباده الذين اصطفى، وبعد، تمام تعريف الله تعالى سن خاطر يسون معبود برحق يمس از كس يت عظيم پروگرام اندر شرکت کرنک توفیق اور عطا نس يت مجلس اندر جمع گسون پنس دربار اندر قبول درود و سلام اسن پیغمبر رحمت صلی اللہ علیہ وسلم پہ یم اللہ تعالی سن آخری پیغمبر تہند آخری رسول اللہ تعالی ولی نیت مجلس پنہ رحمت سے پنہ برکت سے یمک نفع کرن عام آز یت 8 جنوری 2023 بروز اتوار کس یت انتہائی اہم دہس پہ میں سٹھا خوشی محسوس گسان کہ یمن منور چہرن برہ کن اسلامک ایجوکیشنل سینٹر کی طرف آئی ای سی کی طرف جو سالانہ عظیم الشان کانفرنس منعقد گسان یتنس ونکس طالب علم طلاب و طالبات جمع چھ اللہ تعالیٰ دیت اس موقع ہم کلام گسن اور اللہ تعالیٰ نوز اس ام احسان ست کہ اس بوز پروفیسر ظہور احمد شاہ صاحب المدنی حفظہ اللہ سن پرمغز مؤثر یہ خطاب یہ درس اللہ تعالیٰ دین یمن جزائے خیر یت موقع زندگی مز ین کہ اس بہمو علم خاطر اس بہمو دین و دنیا چی بہتری خاطر یہ سٹھا اہم اور یہ اللہ تعالیٰ سن احسان اللہ تعالیٰ سن شکر کرنس ست اس پہ لازم اس کرو تم ذمہ دار شکریہ یم جمعیت اہل دین جموں کشمیر ایک ذمہ دار اور خاص کر حلقہ بٹمالنک جمعیت اہل دین حلقہ بٹمالنک ذمہ دار دوہ رات کون کرت انتہائی زیادہ محنت کرن انتھک کوشش کرن تاکہ یوت یم دروس منعقد گسن یم مجلس منعقد گسن اور ممکن چھ تہم یہ ون تہ حلقہ جمعیت چن دینی تقدون تو کوششن ہن تعارف تا ساری کھت بہترین شاہد چھ امیک آئی سی اسلامک ایجوکیشنل سینٹر یہ تہ الحمدللہ نہایت محنت سان تو تسلسل سان تعلیم چھ یون دین شرعی علم شیون عام کرنے تربیت شیون کرنے اصلاح چ کوشش شیون کرنے اللہ تعالیٰ تھین یم حلقہ کن ذمہ دارن بصحت و سلامت یمن تھین یم محنت و قبول اور اللہ تعالیٰ دین اساتذہ کرامن تہ اجر عظیم طلبائی اظامن تہ اجر عظیم نعم البدل علم ست کرنک مالا مال آمین یا رب العالمین اس مختصر وقت یتنس چھ اس موضوع میں بیان چھ کرن ات موضوع برہ کی نقط بہ کرنا تمن ہند تعارف یوت یا بہ ون مختصر تم تاکہ یوت اس پنس اصل موضوع پہ واتو چونکہ اس یہ موضوع چھ علم دین حاصل کرنے کے ذرائع یا طریقے علم دین حاصل کرنے ذرائع کیا طریقہ کیا ذرایا تو طریق ظاہر کت الگ الگ چیز ذرایا تو طریق البتہ اگر اس کن کرت سمجھو تو یہ حرج کی اکس پوسٹرس پہ اس لکھت علم دین حاصل کرنے کے ذرایا یا علم دین حاصل کرنے کے طریقے کان حرج چھ ذرایا تو طریقے اگر اس یتنس کن کرو نت مز فرق ذرایا الگ طریقے الگ علم دین حاصل کرنے کی ذرایا یت نقطس پہ اس واتن ساری کھت گوڑ علم دین کے حوالہ گوڈیک نقطہ یتنس یہ میں مذکر بنومت پنہ عادت مطابق گوڑ علم دینچ تعریف لغتن تو اصطلاح علم دین کیا گو اس کت ونان علم دین چونکہ بہ کرنا تو تعارف یوت لغتن گو علم جہالت ضد العلم ضد الجہل یہ تھی سارے الحمدللہ یا اکثر پتہ اور اس زن یہ اصطلاحی تعریف اہل علم و بیان کرمز مے چھ سہل تعریف باسمز یہ شیخ محمد بن صالح عثیمین رحمہ اللہ ذکر کر اور امہ موجوب سہل باسمز کہ اکثر طالب علم پتہ
بياد. إدراك الشيء على ما هو عليه إدراكا جازما. دوم نقطة شو علمك مترادفات يمن هون تعرف كرنا بكلمة ببوزنا لفظ تايك يوتيس أصل موضوع سبت واتو علمس شيء كيه لفظ مترادف مثلا معرفت بياخ لفظ جس علمس مترادف شو يمن ما شي فرق مگر يمشي استعمال ويكنس غسان علم بدل تربيت بياخ لفظ شو اغو معرفت بياخو تربيت بياخ لفظ شو حكمت بياخ لفظ شو ثقافت بيتي ما اصلا امي علاو الفاظ والله علم بالصواب مگر يمشي كن زوتور لفظ يم مقصد استا بروت كن تھاون علم لفظ استعمال كارن ثقافه لفظ استعمال كارن يا تربيه لفظ استعمال كارن تو شو بوزن ثقافه اسلاميه تربيه اسلاميه علم شرعي يا علوم اسلاميه يا اذا پٹھے شو تے بوزن حکمت ربانيه يم شي كان الفاظ يم زنا معنی اس اندر استعمال شيون كارن علم دينش اهميت ترن صورتن مز ہکو زنت علم دينش اهميت نمبر 1 علم دينش اهميت قرآني آياتن هندستان ازور اسمز نمبر 2 علم دينش اهميت احاديث مباركه ني روشني اندر نمبر 3 علم دينش اهميت علماء کرام ني جو اقوال مطابق تہند روشني اندر اور جو تام زن آیات قرآنی ہن تعلق چھ تم چھ واریہ آیات تا سہل آیت یس اکثر طالب علم یاد چھ قل هل يستوي الذين يعلمون والذين لا يعلمون اور اللہ تعالی چھ آت اندر فرق کرمز بیان علم تہ غیر علم گسے الگ آسو علم والن تہ یمن علم اس کی یمن سچن برابر يوتا تام احاديث مبارك بدم اكا مثال يتن چه متر تر صور صور مثال لکھت مگر بدم اخ مثال تاکہ یوت موضوع استام وات نس اندر کم وقت لائے احاديث مبارک اشواری یم علم دینش اہمیت چ بیان کرن اور تات من چھ سہل حدیث جو سارن طالب علم تقریبا یاد چھ آسن ما یرید اللہ به خیرا یفقهه فی الدین یم سیت اللہ تعالی رزر چھ یسن کارن تمش لاگن دینس کن تمشي دينك فهم دينك سامج عطا کرن يدس خرج بشارت رسول الله صلى الله عليه وسلم وكمن طالب علم يست شخص علمس كن لوگ زانن گس الله تعالى شيخن امس رتر واتناون خر واتناون كاز امس زمانت يا امس بشارت دس نبي صلى الله عليه وسلم يوتتام علماء کرام هندن اقوالن هن چ تعلق يم تش كسرت سان كسرت سان البتہ بکر اح قول یتن بیان امام ابن القیم رحمہ اللہ ش فرماون فما خراب العالم الا بالجهل فرماون دنیا س اندر یوس تباہی چھ سو چھ لا علمی سے بے خبری سے نزان سے جہالت سے یوس تباہی چھ سو چاہے انفرادی سطح پر چھ اجتماعی سطح پر چھ کانہ تہ یس نقص چھ یس کانہ تہ کانہ مطلب خرابی چھ چاہے سو گھرس من چھ چاہے سو بازرس من چھ فما خراب العالم الا بالجهل ولا عمارته الا بالعلم اگر دنیا ٹھیک چھ کارن یہ گس علم سے دنیا گس تعمیر کم سے علم سے ولا عمارته الا بالعلم اکس انسان پنن پان ٹھیک کارن امس پان خراب باسن خراب چھس جہالت سیت اصلاح گژھس کم سیتن علم سیت اکس انسان شو گھر خراب باسن گھرک ماحول چھن ٹھیک خراب چھ یہ جہالت سیت ٹھیک گژھس کم سیت گھرس مچ علم انن و اذا ظہر العلم فی بلد امام ابن قیم رحمہ اللہ فرماون یلی کونی شہرس اندر کونی بستی اندر علم چھ ظاہر گژھن او محلت یا کونی محلس من شو علم گسن ظاہر قل الشر فيه في اهلها تدکن روزن والین ہن شر چھ کم گسن تمن من چھ شر یس تمن من آسن چھ سش کم گسن چونکہ جمعیت اہل دی جمو کشمیرش مقتدر قیادت یمو ان تشریف اهلا وسهلا بكم ومرحبا صدر محترم استاد پروفیسر غلام احمد بٹ صاحب المدنی حفظه الله اور مفتی اعظم جمعیت اہل جموں کشمیر استاد محمد یعقوب بابا صاحب المدنی حفظہ اللہ استاد محترم
ارشاد احمد تانتري المدني حفظه الله پرنسپل الکلیہ سلفیا للبنات اور زی عزت برادر طارق احمد کلو صاحب آرگنائزر جمعیت اہل جموں کشمیر اللہ تعالیٰ دین دس ینس اندر برکت اجر عظیم کرنک اللہ تعالیٰ عطا اس تو توجہ یکن تاکہ یوت پت یمن حضرات ہند بوزنس تہ انشاء اللہ تعالیٰ موقع امام ابن قیم رحمہ اللہ فرماون واذا ظہر العلم فی بلد او محلۃ قل الشر فی اہلہا یلی ہسا کن گامس مز کن بستی مز کن محلس مز علم چھو یوان تج علم چھو نمودار گسن مثلا اس ونا آز ات پیٹھ اگر ات سینٹر چھو پیاوان آتوار سینٹر صبح ہوگ درسگاہ شام ہوگ درسگاہ ات کن روزن والن من چھو شر گسن کم قل الشر فی اہلہا و اذا خفی العلم ہناک ظہر الشر والفساد اور یل علم چھو کن بستی مز نیران یل علم چھو کن بستی مز ختم گسن غب گسن علم چھن تت آسن کی تات بستی اندر چھو گسن شر ظاہر تات بستی اندر چھو گسن فساد ظاہر لڑائی جگڑ ایک ساکسنز کات نمان شرک کار گو دنیا بھی طور یم ساتھ اس وچھو دینی طور شرک کارن بدعات کارن یم ساتھ معاملات آسن تے تمن مز رسومات بد کارن تمن رسومات بدن ہندس پہ اکس اکس انتقام گیری پگہ کریں یم چی شر چی صورت یم چی فساد چی صورت یمن سارنی چیزن چھو حل کیا علم ام پت پکو اس بیس اکس نقطس کن سو گو تریم نقطہ اس علم قسم علم چھو ز قسم علم نافع علم غیر نافع رسول اللہ صلی اللہ علیہ وسلم دعا کیا اللہم انی اعوذ بک من علم لا ينفع گو علم آسے مگر یہ چھن ضروری سو آس نفع بخش یہ چھن ضروری سو آس نفع بخش علم چھ قسم نفع بخش علم تو سو علم یس نہ نفع دیے کہیں پتہ کیا چھ ضبط نفع بخشس کیا چھ ضبط تات علم یس نہ نفع دی سو چھ تفصیل انشاء اللہ تعالیٰ تو چھو طالب علم تہ چھو یونی آئی سی یا تو چھو یون آئی سی وقتاً فوقتاً گژھہ تمن چیزن ہز وضاحت وقتاً فوقتاً البتہ ونکینس اشارہ یوت کافی بیاکھ اکھ نقطہ چھ ات مز علمس تہ تقلیدس فرق علمس تہ تقلیدس فرق اور ات اندر چھ امام شافعی رحمہ اللہ سن کلام سٹھا واضح قال الامام الشافعی رحمہ اللہ اجمع المسلمون على ان من استبانت له سنۃ رسول اللہ صلی اللہ علیہ وسلم لم یکن له ان یدعها لقول احد من الناس کہ مسلمانن چھ اجماع اتھ کتھ پیٹھ یعنی اہل علم کہ یمس شخص رسول اللہ صلی اللہ علیہ وسلم ہند کا سنت واضح گو تمس چھ پت سہ کنس ہند رائے موجب کنس ہند قول موجب سہ سنت ترک کرن جائز کہیں یہ چھ تم سند خاطر درست کہیں اور یم اس کے نقات اوتھ تام ام پت چھ بیاکھ اکھ نقطہ طالب علم سند اوصاف تو سہ چھ ونکینس یتنس وننک مقصد کہ البتہ بحث طالب علم تہ پاؤ یم ہیڈنگس ون بہ ہیڈ لائن ون بہ یم روزن تہ ذہنس اندر کہ یتھ مز کیا کیا چھ ام پت چھ بیاکھ اکھ نقطہ طالب علم سے مطالبات مطالبہ کیا چھ طالب علمس امس نش کیا چھ مطالبہ امس نش کس چیز چھ ژھانڈن اس اگر اکھ طالب علم ون اکھ انسان دپہ بہ چھس طالب علم امس نش کم چیزک چھ مطالبہ یس یہ طالب علم ثابت سپدہ اخ گو امس کیا گھن اوصاف آن سہ الگ چیز مطالبہ کیا امس نش یہ اس امس نش مطالبہ کرو تم ہیکن پت بروٹ کن اوصاف تہ بنت امس مگر اتنس کرے اس دون چیزن فرق مطالباتن تہ اوصافن ام پت بیاکھ اکھ چیز مطالباتو پتہ حصول علم کے اسباب حصول علمک اسباب تم کم ذرایا تم کم اسباب چھ نہ ذرایا نہ کہ اسباب چھ یم اکس انسانس یا ذرایا تہ ونیو تہ یم اکس انسانس علم حاصل کرنس اندر مدد کرن حصول علمک اسباب ام پت چھ بیاکھ نقطہ حصول علم کے وسائل و ذرایا یہ اس آز ٹاپک چھ توہ ون مے چھ پنس یتھ ٹاپکس مز مذکرس مز فرق کرمز کا اسبابن تہ وسائلن کیاز یم زن یم وسائل چھ یم چھ الگ یم زن اسباب چھ یم چھ الگ یم ہیکو کن تہ کرتھ کانہہ بٔڑ کتھ چھن کیا البتہ بہرحال مے زون مناسب سہل گژھ یم بیون بیونے کرن چونکہ حصول علمک وسائل تہ اسباب
یہ چھ نز ازیک اصل ٹاپک یوتھ اس واتو تی حس ساری کھت گوڑیک ذریعہ یم سیت انسانس علم گس حاصل چور ذریعہ ون بہ تہ بروٹ کہ انشاء اللہ اگر وقت پوچھ نہ سرسی کہیں اشارے اوت تہ کافی کیاز تو یمو ذرائع نش واقف بہ پاؤ تو صرف یاد چور ذریعہ یمو سیت انسان علم حاصل گس کر اور یمو سیت اس علم حاصل پز کر تو یموی چور ذریعہ سیت اکثر اہل علم یا بلکہ ساروی اہل علم علم حاصل کورم چور طریقہ چور ذریعہ تم یمو سیت علم کر حاصل ساری کھت گوڑیک ذریعہ الاستماع بوزن ساری کھت گوڑیک ذریعہ طالب علم بوز علم تہ پتہ اس استماع یہ علم مز یا فنن مز باقی جائن تہ مقدم کران علم حاصل کرنس مز تہ تقدم حاصل یہ ساری کھت گوڑیک طریقہ اگر اس ٹاپک ونو علم حاصل کرنے کے طریقے ساری کھت گوڑیک طریقہ کہ انسان کری علم حاصل کم سیت بوزن سیت بوز علم بیس نش بوز اور یم ساتن تہ علم حاصل کرو تہ کم سیت کرو علم حاصل تہ مز ون کان طالب علم تہ کم سیت کرو علم بوزن بروٹ کرو تہ کن سیت علم حاصل بوزن بروٹ ہیکا انسان کن سیت معرفت حاصل کرت ساری کھت اقدم ذریعہ یہ ام ذریعہ کیو اہمیت اندر آمت لیکھنے یس ساری کھت اقدم ذریعہ انسانی تاریخ مز تقریباً ام بروہم ذریعہ کہیں یا طریقہ کہیں انسان چھو بوزن توے آو وننے یوس انسان پیدائشی طور زور آس یہ ممکن سہ کیا آس کات ہیکن کرت یس پیدائشی طور کیا آس زور آس بہس مدینہ یونیورسٹی مز تت وون استادن کلاسس مز یس پیدائشی طور زور آس سہ ہیکہ کات کرت کہیں مے بوز گوڈنچ لٹ یہ کات بہ گوس حیران مے اس نہیں پتہ بہس ونان زور آسن گو الگ کلام کران یعنی بولن وول آسن یہ گو کول آسن یہ گو الگ مگر تم وون اس پیدائشی طور زور آس سہ ہسا ہیکہ نہ کات کرت کہیں کیاز یہ ون ہے تہ چھ ام بوزمت زانہ یہ ون ہے تہ چھ ام بوزمت زانہ نتیجتن اس لکٹ بچس یم سات بچ کات کران اس کم سیت چھ سہ کات کرناون اس تمس بروٹ کہ حد کھت زیادہ کات کران اس چھ آسان مقصد یہ بوز سانہ کت یہ بنہ الاستماع ساری کھت گوڑت بوزن یہ ساری کھت آسان طریق سہل طریق اسلم طریق اقوم طریق اقدم طریق ساری کھت بروٹم طریق علم حاصل کرن ام پتہ اہمیت پتہ بیاکھ نقطہ کیا لوگ شاید غفلت کران غفلت ایک اسباب کیا تم ہیکن مختلف ست مے لیوکھمت اخ سبب یت غفلت کیو اسبابو مز کیاز لوگ بوزن کہیں اسباب کیا مے لیوکھمت لوگ شکایت کران اسہ چھ ٹائم کہیں تات پٹ بول تھوڑا پروفیسر صاحبن ٹائم حوال اور انشاءاللہ اگر موقع بت تات نقطس کن طالب علم شکایت کران بہ بوزا مگر مے ٹائم یا لوگ شکایت کران بہ بوزا مے ٹائم قابل اس کے کہ اس یمو غفلت کن اسبابن کن اس بوز کمس نش اگر اس ونا اکس طالب علم ساری کھت گوڑ چھ لازم یا طریقہ چھ علم بوزن کمس نش الاستماع الى الشيوخ مباشرتن اخ طریقہ ڈائریکٹلی استادس نش بوزن کلاسس مز یہ طالب علم استاد آس پرناون طالب علم یہ نہایت ادب احترام سان کاپی پنی آس ست کلمان آس ست بہ بروٹ کن استاد چھ پرناون سہ ونان ہو بوزن استادن کیا بول استاد چھ علم کی موتی بکھیرن ہو سمیٹن استادن کیا بول الاستماع الى الشيوخ مباشرتن بوزنس مز اخ ذریعہ اخ طریقہ یہ کہ انسان بوز استادس نش اور اتنس امس بیاکھ اک شاخ نیران استاد کس گھس آسن استاد ژارنک معیار کیا استاد ژارنک کمس نش بوز انسان یہ چھا کیاز اس وون گوڑا علمس قسم علم نافع تہ علم غیر نافع تہ اگر یہ استاد ثار سہ یمس علم غیر نافع آس امس گھس سہ کرنجلی آب سارن آبس ونان کشر پہ پوئ
پتہ مثال کرنجلہ پونچ سار آب وون امہ موجود اتر سارے فکر کرنجلہ آب سار کیا گو محنت تہ کر وسائل تسنس تگ دو تڑب تر مگر حاصل یس نا کہین یہ وات نا ہوت کہین یہ گو کرنجلہ آب سار امس وچن مے کمس نش علم حاصل کرن اور اتنس ضوابط کیا معیار کیا صحیح استاد تلاش کرنک زت کت میں لچمت اور حتمی کی امہ علاوہ تیت ہم لاسٹ یا فائنل چیز کان چیز امہ علاوہ تیس نقط تھی ہوں تم میان کھت زیادہ زینت اساتذہ کرام یمن تیس پتہ اور کی نقط ون بہ مختصرا نمبر اخ تہ وچن یمس نش تھی بوزیو یا پڑھو سہ صاحب علم کن کہین معیار یم سات ٹھڑو امس من پنہ شیخس من تھی ونو شیخ اختیار کرنک معیار کیا ساروی کھت گڈت العلم کیاز تھی تمس نش گھان علم حاصل کرن تہو تمس نش گڈیک چیز کس وچن علم اگر تھی وچو یہ شیخ شا امیر کن غریب گو تہ گو معیار غلط تھی دپی بہ فلانی استادس نش پڑھان کیا سہ امیر سٹھا تھی ون بہ فلانی امیرس نش استادس نش پڑھان مثلاً کیاز تمس آواز واریاہ رت بہ فلانی استادس نش پڑھان تمس فلانی چیز مثلاً مکان چھس واریاہ رت محسنات مکملات یہ گو ٹھیک یہ چیز آن اسن چیزن خلاف مگر طالب علمس ون کیا مقصد ٹھی مقصد امس نش علم حاصل کر وچ گڑ امس شا علم یم سات وچھ امس شا علم علم تسلسل سان انما العلم بالتعلم علم کم سی حاصل گھن ہچن سی وچھ ام کت پان ہچمت وچ ام کت ام سند استاد کم چھ ٹھے تری زیز ترنے فکر نمبر اخ یہ کوتا علمس من پان سنجید گہر نمبر ز یہ علم نافع کن یہ علم نافع کیاز علم نافع تو غیر نافع ونو اکس لفظس من یہ گئی منہج فرق یہ گئی کمچ فرق یہ گئی منہج فرق اور اہل الحدیثن تر امتیاز منہجس پہ کمپرومائز کران کی منہجس پہ منہج کیا من عمل عملا لیس علیہ امرنا فہو رد اور علم کم خاطر عمل ہچن خاطر اگر منہجس من خلل آو علم ہوچ سہ عمل کرنائے یس نہ پگہ قبول گس کہین من عمل عمل گو یہ علم پرنک آو فائدہ کہین توے سے امس وچن ساری کھت گڈیت بہ کس کر استاد اختیار یمس علم آس ام سند علم کوتا اور علم کم سیت امس آمت انما العلم بالتعلم علم گسان حاصل ہچن سیت یہ تمہ سیت گسان وچھ بہ بہما صبح کمرس من بہ کرا تمہ آ اللہ تعالیٰ پروردگارا بہ گوس بن ابن تیمیہ بہ گوس بن ابن مسعود بہ گوس بن عبداللہ ابن عباس عبداللہ ابن عمر رضی اللہ عنہم و ارضاہم اجمعین بہ گوس یہ ہو علم ابو حرارا سم محدث بن تمہ سیت گھس نا کی بوجھ تمہ انما العلم بالتعلم مے وچن مے اگر استاد ام کس نش پان علم حاصل کورمت امس کچھ علمس من گہرائی اور ام سر یہ فکر ام سن کیا منہج گو ساروی کھت گڈیک چیز امس وچن علم حاصل کر بوزن ست مگر بوزن کمس نش صاحب علمس نش تمہ پتہ امس طالب علمس وچن صاحب فن ماہر صاحب فن کیا گو ماہر مثلاً اگر طالب علمس پارن فق مگر یہ گسان تمس استادس نش اس نا فقس من ماہر ممکن ام سن وت ہے زیٹھت اس ونان امس گھس علم حاصل کی نا اس ونان ام سن وت ہے زیٹھت اگر طالب علمس حدیث پار پتہ استاد اس نا حدیثک ماہر کہین طالب علمس ہے وت زیٹھت ممکن تمس آلحیت ست پرن تمس حدیث مگر وت ہے زیٹھت اتھے پاٹھن کرو تب ہاں اساتذہ کرامن من کثرت سان تم استاد خاص کر مدنی علماء یمن سارنی فنن پہ غالب نظر چھ اور اکس پہ آسان اغلب یت من یمن تخصص آس مگر نت ہیکن ہم فنون سری پرنیت اور تات چھ وجہ امو چھ تم فنون تہ آسان مدینہ یونیورسٹی اندر سری پڑھ مت
مدینہ یونیورسٹی اندر چھو یوزن گریجویشنک مرحل چھو اگر آتمز نمو اس بطور مثال کلیہ حدیث یا حدیثی وانو کلیہ حدیث وان وانو اس اک شخص چھو امیس چھو سپیشلائزیشن حدیث اسمز کیا یہ کیا فقہ یا توحید پر نہیں ہے ایتوک سیلبس یتامت اس پتا چھے کلیہ حدیث آسنک معنی اسی کے امیس چھو فقہ اکترکلاس حدیث سکھ پانس أمش توحید ایک ترکلاس حدیث ایک شاعت مقابل أمش بے کنچ لغت ایک چور کلاس مثلا حدیث ایک اس آتماز ایمی ویری سبجکت شت ایمی شا کلاس یعنی جیمی کال جو کی ایمی ڈپارٹمنٹو کی ناو آسی تھاون ایمی یم لیکچرز یا ایمی کم سبجکت ایمی چی کتاب سور یم چی آسا باقی مقابل زیاد مگر نت چیون تاکی یہ کوشش کرنے کہ یلی یوڑ گیس یہ گوس شکون ہر کنی مز پرنیت یہ امس گس آسن نظر ہر اکس اندر سبجیکٹس پہ یم ساتن اک طالب علم پڑھنے خاطر گس یہ وچ اس میں استاد کو اختیار ام سند علم کوتا چھ یہ گو اخ معیار دویم چیز یہ وچ یہ کوتا چھ پان تابع سنت اتباعه للسنه یعنی منہج یت میں ون اگر یہ عالم آس امس علمس پہ نظر آس چاہے یہ لغت ایسن پرنا وچ طالب علم گس نہ دوہ گسن ہے میں چھ امس نش لغت پاری میں کیا کرن باقیس لغت ذریعے چھ معتزلی امام تو علماء عقید چھ خرابی امت اس مز داخل کر مز لغت ذریعے اور امام رازی رحمہ اللہ وشوتا یا امام صاحب کشاف وشو زمکشری رحمہ اللہ تم یس معتزلی عقید ترو لکن من سو ترو تم لغت کے ذریعے یم تہر استدلالات تم چھ لغت کے ذریعے کا انسان گس نو ون اتا زیاد چھ لغت میں کیا شاخ مز کارو استن بچ صاحب بدعت استاد مشن پروائے کی یس سنتن اس کرن استخفاف یا یس جن سنتن اس نہ اہمیت دیون کی میں کیا شمس نش کارو نہ شی وچھن یو استاد یس براتن یو کوتا چھ متبع سنت اور آت مزی پاتا امس کوتا شا اہل سنتن ہن محبت امس کوتا شا اہل سنتن ہن یہ آت مزی آت تابع اگر یہ دبن شو وچھو تایا شو بوز مد بحث طالب علم ایک زمان اس مزی اس وانا یس امام مالک اس محبت کر سو شا اہل سنت یہ کیا جس وانا ایک زمان اس مزی اس وانا یس امام احمد بن حنبل اس کر محبت سو شا اہل سنت یہ کیا جس وانا کیا تمن زمانن مز اس کا شخصیات نسب کر مز الولا ولبرا خاطر نہ قطن بلکہ یو سہل طریق زانن کہ اک صاحب چا سنت اس پیروی کرن کنے کہن اگر یہ سنت اس پیروی شکارن امس اس محبت کومن ہوں علماء اہل سنتن ہوں اگر تو کن ساتن وچون استاد مگر سو اس کرن علماء شریعتن علماء اہل سنتن یم راسخین آسن تمن آسی کرن سو چاہے ناو ہیت یا اشارتن کنایتن یا کن پیٹن استخفاف زانن گس کے اہندس دلس اندر کیا تھامت کمزوری یہ ہے کہ علمش کمزوری ہے سر چن ضروری امس آس بر قصد یہ ہے کہ علمش کمزوری ہے سر یہ ہے کہ معرفتش کمزوری ہے سر اور تم استامت چی رچر واتنانش کوشش کرے اتباع اہل سنہ آج امک واریا مطلب شاخ یم نظر اندازی کرا وقت موجود اور بیاک شو مناسبت ہولی مستوا کا چشی وچن یہ استاد چھا میانی میار خطر مناسب کن نا اچھا از طالب علمہ شپارن مثلا امی شپارن دورو سلوگا عربیہ یہ کہ شیخ ابن باز رحمت اللہ علیہ وسلم نشتا سیسن مغفرت یہ کہ ستیتس استاد اس نیم میاز اس پارن دورو سلوگا عربیہ اشن مناسب کی ہے یہ شن مناسب یم ساتن عالم آسی استاد آسی یا آسی تھج میارو اگر امس یہ طالب علم گو انہ الواضح ہے تلاز میون ان کتن چھ آسن مزمر وجوبن تو یہ استحبابن ان کتن چھ مزمر آسن وجوبن تو کتن چھ آسن غیر وجوبن ان مزمر ممکن تمس آسن یاد دبے یہ کس مولوی چھ یہ کس علم چھ لوکھے دبے نبری یہ چھ بوڑا علم امس نے پائی چھن یہ گس امس نش متنفر اور امی غلط منہج غلط قدم سیت گسی ام پنی غلطی سیت یتس بڑس علم سیت علم نش محروم علم اس گس کیا کام ام سی تم اس ام دو محنت اس کاری تم شکر مس تم اس ام دو پاورن اس تم شو پورمت یہ گس نقصان طالب علم اس اور پاتیل اس کل ملا کر وچھو یہ شو نقصان سر سی قومس
يش نقصان سرسي قومس منع شكرمت علماء كرامو اتنس بي مي كثيات كي اگر كطالب علم كلاس اسمز يه امش مثلا پارن كان كتاب اربع ان نووي منع شكرمت اهل علمو كي يناسا غسنا غوڑا يون پان شرح وچت كي يتبت كي طالب علم كون سار كارنش دبا اگر يه پان شرح وچت يه استاد ناس وشمز اكي شرح كاج استاد اش پاتا مياكومن شبت موامن يمنا شدف استاد النشن يت استاد ميونت جامع العلوم والحكم اسمس كيا شب لكمود استاد ونس مشن تاس پر نظر با اس نے غیر سو وچ اور يس اهل علم وان ایمان دے رسان وچ بعض اوقات کن سات انسان سا بشری کمزوری شد با اگر بوان ما گس نت اهل علم شود وان اک دا اس انٹرویو کرنے خاطر اس عالم احمد رب کے نسکابر پور نور تم کو ایک طالب علم اس انٹرویو انس وان یہ حدیث اس کش معنی بخاری شریف اندر اتن تر تے فکر امانت داری تے محنت تے طالب علم ونس یم اس حدیث پڑھنے وچ بخاری شریف اس تم چ مثلا کتاب الایمان مس یہ چھک نہ اس پڑھنومت چ کول اس کتاب پرس کتاب الایمان مس تم تو بخاری شریف پاس دم نک بہک نہ امس من پرست سوال کی دوبس کیا اس دم نک می اس پان اچوت حدیث اس نظر دس مس مے چھن کتاب الایمان اس نظر دس مس بہ کیا اس پر سم سو چیز اس نے پان اس تش پتہ کی ش امانت دیری امس انٹرویو کرن ویل سن استاد سن نہ دبیا وار ش طالب علم پر سم اس کی چھ استاد منع او کرن طالب علم گسن اک کھو زیاد کتاب انن وشت یا یو استاد اس پٹ کر باس کیا استاد اس پتہ مش کامن پرناون یمن کش میار سائن تہندے مطابق تیاری کرے ہویل ان تم سین کو ڈبل ٹرپل سگس پگا متنفر دبی ایمیشن 30 مش ان کو زیاد پائے اور یہ کیا ہے اس معنی ویکن اس سماج اس مز وچن کیا طالب علم دروس لوگا پڑھ پتہ بڑن بڑن ائمہ علماء متعلق وانا یم زانن کی اور اس افسوسن پیون مانو یپر اس وچن کی مطلب اہل علم ہند رسوخ کیا ہے تہند علم کیا ہے یہ گون دنیاوی رسوخ کیا عربی رسوخ یعنی الرسوخ فی العلم تہند نظر کیا ہے تہند وسعت کیا ہے علم اس اندر گہرائی کیا ہے مگر یمس طالب علم اس بیچارس گسن نقصان امس گسن دوخ ایشو ونا می پرسو فلانی استاد سوال تمس تمس تو اور بیش طالب علم تے بعض اوقات کرن عجیب حرکت عجیب حرکت ایک جائے اس عالم اک بون نا کہ طالب علم زانو نہ کہ عالم اکو سوس حمام اس پر چائے چاوان اجتماع اس یا ون پروگرام اس تے انک ما استاد پر اس من انتظام من اللہ تعالی دین من جزائے خیر دبی چائے چے ہس استاد اس ون دبس والا چائے ہس من استاد یا زتور استاد اسم اکو نہیں کہ زتور نہیں حمام اس پر چائے چے مسجد مس اچ اندر اخ عالم جلیل اس زبردست خطاب کر ہم استاد چھ جم تش مز ما چائے دام رکاون اما ام کیا ون یو چھ اہم خط بو چالان اخ مزال طالب علم مخصوص بنا امو مز ایک استاد اس میں کرتا اس نصیحت اندر نصیحت چالان چھ چھ کم چیزن کو رک ٹائم نش بے نیاز تے ہم سن کورتن کورنا محتاج تے ونس میں نشن کا چیز نصیحت کر خط ان جی نہ پر چائے چوان ایک چیز میں کرز نصیحت یہ مناسب وقت یہ مناسب طریق پتہ درا سو نبر پت پھولو تم ہے امس چھ کنچی پتہ یم از مشین ول بل یم انن یمن یمن ہا چھ کنچ آسن پتہ پتہ ل ننیو ننیو ہے کیا دلیل یہ کیا گومس مخالف ہنگ تم کیا زاک انسان بیس مخالف گسن اس چھ دما ممکن اس چھ مسلمانن چھ ممکن اس ام چیز اشد ضرورت کہ غیر مسلم اس تہ تھون نیم اختلاف پان میں مسلمانن ہشن کتھے تہ پتہ مسلمانن مس علماء سے چھن کتھے اسے ایک طرف یہ تربیت کرن تو یمس کیا دلیل گئی دوبک ایم اس حمامس مس تم صاحب اس پرسمت میں کرتے نسی یل تم اس پرسوک دوبن یا اندر اس تیت خود بھی چلن بوس اس پان سو بوزن بوس اس پان تحت کن کان دیون یہ عالم کم نقتش ونن ایمس کیا اس ستر ایت یون تو میں وانم چاہی ویز والا از میں کر حض نسی لہذا ایمن چیزن ہم چھت شاگر دست خیال تھاو استاد اس مزوشی ایش کوتا شانت اس اتباع کرن یہ کوتا شمین اس مرتبس یا مین اس سٹیجس خاطر مناسب بہ ما چھس گھن ایٹتھ سبق پڑھنے تمس نشن اس پگہ پی ایچ ڈی والن پرنا ایم اے والن پرنا مے ما گھس ات زیادہ گیپ مے گھس نقصان سہولت الوصول الیہ کوتا چھ نزدیک امس نش گھن امس استادس نش سہل
تۄہہِ چھو پتہ بعض اوقات چھُ طالبہِ علم ییٚتہِ بِہِتھ پنٛنِس محلہٕ کِس اُستادَس ترٛاوان أتی، پتہٕ گژھان گاڑِ منٛز واتان مثلاً ییٚتہِ پٮ۪ٹھ سوپور، ییٚتہِ پٮ۪ٹھ شُپیَن، ییٚتہِ پٮ۪ٹھ اِسلام آباد، ییٚتہِ پٮ۪ٹھ بیٚیہِ جایہِ، مگر بَٹمالنِس منٛز چھُ أمِس عٲلِم، أمِس تہِ چھُنہٕ گژھان. علمَس منٛز چھُ وٕچھُن گۄڈٕ سہوٗلت الوصوٗلی اِلٔہی، کیٛازِ یۄس یہِ شکایت چھےٚ نہ حظ، مےٚ چھُنہٕ ٹایمٕے، ٹایم یی بَچَتھ کَمہِ سۭتۍ؟ ییٚلہِ نزدیٖک کِس عٲلِمَس نِش پَرِ. علماہَن نِش کیٛاہ اوس علم حٲصِل کَرنُک منحج، طٔریٖقہٕ کیٛاہ اوس؟ گۄڈٕ ٲسۍ علم کَران حٲصِل پنٛنہِ شہرٕکٮ۪ن، پنٛنہِ بٔستی ہِنٛدٮ۪ن علماہَن نِش، اور پَتہٕ ٲسۍ نہٕ تٔتھۍ یوت پٮ۪ٹھ بَس کَران، پَتہٕ ٲسۍ نیران نٮ۪بر. مگر ییٚمہِ ساتہٕ تُہۍ وٕنکٮ۪ن وٕچھِو طالبہِ علمَن منٛز چھِ اَکھ یہِ چیٖز یِوان لَبنہٕ، یِم چھِنہٕ محلہٕ کِس اُستادَس نِش پَرنہٕ خٲطرٕ تَیار کِہیٖنۍ، یِم چھِنہٕ نزدیٖک کِس نِش پَرنہٕ خٲطرٕ تَیار کِہیٖنۍ. اَسہِ چھُ اَکھ طالبہِ علم، اللہ تعالیٰ کٔرِنَس حِفاظت، سُہ چھُ کَران قۄران حٲفِظ. کٔمِس نِش؟ تیٚلہِ حظ ؤنِو کٔمِس نِش قۄران کَران حِفظ؟ تۄہہِ گژھِ شک، شاید مےٚ چھُ کَران معراج صٲبَس، اِمام قاری چھِ اَسہِ معراج صٲب ماشاء اللہ، یہِ چھُ کٔشیٖرِ ہِنٛدیو بَڑیو قٲریو منٛز اَکھ، أمۍسٕے نِش مہ چھُ کَران. مسجِد نبویَس منٛز چھِ کَرناوان حٲفِظ، سُہ چھُ کَران آن لاین تَمے ذٔریعہِ حٲفِظ. اَکہِ طرفہٕ وَنو یہِ گٔے ہِمت عالی، ٹھیٖک چھُ، مگر بیٚیہِ طرفہٕ وَنو أمِس کہِ ژےٚ مِلیوے نہ ییٚتہِ پٮ۪ٹھ مسجِد نبوی تام حٲفِظ کَرناونہٕ خٲطرٕ اُستاد کٕہٕنۍ، اور یہِ چیٖز مہ کَری ژےٚ مُنافرت پنٛنہِ علاقٕکٮ۪ن علماہَن نِش؟ پَتہٕ کیٛاہ گوٚو؟ فَلولا نفرا مِن کُلہِ فِرقتٍ طایفۃٌ مِنْہُ، ییٚلہِ یہِ سٲرٕے آیت پَرو، سُمل یُن زیٖرو قومُہُم اِزا رجاو اِلیہِم، پَتہٕ سۄ کَران تِمَن پنٛنِس قومَس پَرناوان، ہیٚچھناوان ییٚلہِ واپَس یُن تور. اور بیٛاکھ چھُ بیٚیہِ طرفہٕ طالبہِ علم، سُہ چھُ وَنان مےٚ پوٚر ییٚمِس نِش بَس، مےٚ چھُ یہِ کٲفی، مےٚ چھُنہٕ اَمہِ نٮ۪برٕ نیرُن. یحیٰ ابنِ معیٖن رحمہ اللہ فرمو اربات اللہ تونہِ سُہ مِنہُم رُشدَن، اور تَتھ منٛز فرموون اَکھ سُہ طالبہِ علم لا یرحلُ فی طلب الحدیث، یُس نہٕ حدیث لیکھنہٕ خٲطرٕ رحلت کَرِ کِہیٖنۍ. یہِ چھُ خطیٖب بغدادی رحمہ اللہ اوٚنمُت الرحلۃ فی طلب الحدیثَس منٛز، اور تِمو چھِ اَتھ منٛز واریاہ، یہِ کِتاب اگر تُہۍ ڈاوُن لوڈ کٔرِو تُہۍ ہیٚکِو پٔرِتھ اَمیُک پی ڈی ایف، اَتھ منٛز چھِ تِمو واریاہ چیٖز ذِکِر کٔرمٕتۍ اَمہِ قٕسمٕکۍ. مگر طالبہِ علم سُہ چھُ دَپان مےٚ چھُنہٕ وۄنۍ بیٚیِس نِش پَرنٕچ ضوٚرَتھ کِہیٖنۍ. بیٛاکھ سُہ چھُ وَنان مےٚ چھِنہٕ ییٚتہِ کِہیٖنۍ، مےٚ چھُ پَرُن کَتہِ؟ نٮ۪برَے. اور پوٗنٛژِم نۄقتہٕ چھُ، ییٚلہِ کٲنٛسہِ شیخَس سۭتۍ ژٕ روزَکھ، پَرَکھ تٔمِس نِش، تعلُق تھٲیِزِ پَنُن علمَس سۭتۍ، شیخَس سۭتۍ نہٕ کینٛہہ. مطلب کیٛاہ چھُ؟ یعنی ژٕ دَپَکھ یُتُے چھُ مےٚ کٲفی یوٗت ییٚمِس شیخَس نِش. الیاز بِللہ، اگر اللہ تعالیٰ کٔرِن سارنٕے حِفاظت، اگر پَگاہ شیخ کُنہِ جایہِ گُزریو یا أمۍ نقلی مکٲنی کٔر، مۄکلیو چون سِلسِلَے تعلُم، ختم. مےٚ حظ اوس پَرُن فلٲنِس نِش بَس، مےٚ تٔمِس ہیوٚک نہٕ پَرنٲیِتھ، سُہ گوٚو کُنہِ جایہِ یا سُہ گُزریو، بَس وۄنۍ چھُنہٕ مےٚ پَرُن کِہیٖنۍ، یہِ چھُنہٕ صحیح نظریا. یا کانٛہہ اِنسان چھُ کَران یہِ سوال جوابَس منٛز، مےٚ حظ اوس پِرٛژھُن فلٲنۍ صٲبَس، بَس تٔمۍ تُل نہٕ مےٚ فون کِہیٖنۍ، وۄنۍ چھُنہٕ مےٚ پِرٛژھُن کٲنٛسے، مےٚ حظ چھِ یِوان برابردی فلٲنِس سۭتۍ. یِم چھا، یِم چھَنہٕ برابردی ہِنٛز کَتھ کینٛہہ، یِم چھَنہٕ برابردی ہِنٛز کَتھٕ. سیدنا معاویہ رضی اللہ تعالیٰ عنہ، سیدنا معاز، معاز معاویہ نہٕ کینٛہہ، سیر عالم نُبلہ سَندَر واقع، سیدنا معاز رضی اللہ تعالیٰ عنہ، جلیل القدر علماء صحابو اندرٕ، ییٚمِس پیغمبر صٲبو فرمو اعلمکم بالحلال والحرام، یوٗت عظیٖم، أمِس دِژ علمٕچ سند تہٕ سرٹِفِکیٹ نبی رحمتہ صلی اللہ علیہ وسلم. ییٚمہِ ساتَن یہِ گُزرُن ہیوٚتُن، یہِ چھُ بِسترَس پٮ۪ٹھ، اَتہِ چھُ اکھ شاگِرد یزیٖد بِن عُمیرہ، یہِ چھُ وَدان، معاز رضی اللہ تعالیٰ عنہ فرموس مایوٗب کی کا، بہٕ چھُس مَران، ژٕ کیٛازِ چھُکھ وَدُن ہٮ۪وان؟ اور اَسلاف ٲسۍ پَسنٛد کَران کہِ اگر کانٛہہ اِنسان مَران آسہِ، زُو آسہِ دِوان، ہُہ گوٚژھ أمِس دعا کَرُن، تِم ٲسۍ نہٕ یہِ نَوہا، یہِ وَدُن، یہِ باقٕے چیٖز پَسنٛد کَران. مایوٗب کی کَتھ، ژٕ کَمہِ چیٖزَن چھُکھ، کُم چیٖز؟ تٔمۍ کوٚر عرض، بہٕ حظ چھُس وَدان اَتھ پٮ۪ٹھ کہِ مےٚ کوٗتاہ علم گژھِ اَتھٕ منٛز، یعنی کٲشِر پٲٹھۍ ییٚلہِ تُہۍ مٔرِو مےٚ کوٗتاہ علم گژھِ اَتھٕ منٛز. اب کی لِما فاتن امِن العلم قالا اِن العلم کما ہوا لم یذهب، دوٚپنَس گوٚبرا اگر بہٕ مَرٕ تہِ علم چھُ دُنیاہَسٕے منٛز، علم موٗد نہٕ، گژھ ژٕ پٔرۍ زِ علم، فتلُب ہُہ اِن دَ اربا، اَکھ ژورَن شخصَن نِش پٔرۍ زِ علم، سیر عالم نُبلَس منٛز وٕچھزیو تِم ژور قوٗم ٲسۍ پٔکۍ. یہِ گوٚو الاستماع الی الشیخ مُباشرتن، بوزُن شیخَس نِش. دوٚیِم الاستماع الی الشیخ بالواسطہ، ییٚلہِ ہُمہِ مرحل منٛز نیرِ پَتہٕ بوزِ اُستاد سُنٛد دَرس ذٔریعہِ سۭتۍ، کَمہِ سۭتۍ؟ واسطہٕ سۭتۍ. یُس یہِ مُباشرتن، اَتھ کیٛاہ فٲیدٕ چھِ؟
اَتھ کیٛاہ فٲیدٕ چھُ؟ یہِ ووٚن مےٚ تۄہہِ چھِ اَسلَم احکَم طریٖق اقدم طریٖق، یہِ وٕچھ اُستاد سُنٛد نقلہٕ حرکت، اُستادَس پے کانٛہہ اہم علمی فٲیدٕ یاد، اَمہِ ساتَن وَنہِ سُہ، مُختلِف فٲیدٕ چھِ. غفلت کیٛازِ چھِ اَمہِ نِش گژھان؟ أڑۍ طالبہِ علم وَنان مےٚ نہ حظ چھُنہٕ ٹایمٕے، مےٚ نہ حظ چھُنہٕ، أمِس وَنو أسۍ کیٛاہ چھُنہٕ ٹایم، ژےٚ ما چھُتھ کوٚرمُت یہِ چیٖز، ژٕ چھُکھ دَپان بہٕ گژھٕ ہا اِسلام آباد، بہٕ گژھٕ ہا شُپیَن، مگر مۄحلہٕ چھُ ترٛوومُت أتی. اور وٕنکیٚنَس وَنو أسۍ وٕنکیٚن کِس دورَس منٛز شیخ اِختیار کَرنَس سۭتۍ سۭتۍ ژٕ کَر سٮ۪نٹَر اِختیار، ژٕ وٕچھ کَتھ سٮ۪نٹَرَس منٛز، یُتھُے سٮ۪نٹَر اِختیار کَرَکھ شیخ اِختیار کَرنٕچ پریشٲنی مۄکلے. وٕچھ حظ تُہۍ کٔرِو آی ای سی اِختیار مثلاً، تۄہہِ ما چھِ ییٚتِکۍ اُستاد اِختیار کَرنٕچ پَتہٕ ذِمہٕ وٲری کِہیٖنۍ. اُستاد اِختیار کَرنٕچ ذِمہٕ وٲری چھِ کٔمِس؟ آی ای سی کِس اِنتِظامیَس. گوٚو تۄہہِ گژھِ بیٚیہِ ہَن تہِ مَسلہٕ ژھوٚٹ اگر تُہۍ وَنو شیخ کٔرِو اِختیار، یہِ ہیٚکہِ مثلاً زیٖٹھِتھ. اَسہِ چھِ اللہ تعالیٰ سٕنٛز رحمت، اور یُس یہِ شیخ اِختیار کَرنٕچ ییٚلہِ اِنفِرٲدی پَرِ، اَسہِ چھِ اللہ تعالیٰ سٕنٛز رحمت، أسۍ چھِ وٕنکیٚن اِجتِمٲعی طور پَر پَران. گوٚو وٕنکیٚنَس وَنو تُہۍ کٔرِو سٮ۪نٹَر اِختیار، تُہۍ وٕچھِو کَتھ سٮ۪نٹَرَس منٛز کُم اُستاد چھِ پَرناوان، کَتھ سٮ۪نٹَرَس منٛز کیٛاہ سٮ۪لبَس چھُ یِوان پَرناونہٕ. ییٚلہِ تۄہہِ سٮ۪نٹَرَس پٮ۪ٹھ مُطمعین گٔژھِو، اور بیٚیہِ وٕچھِو کُس سٮ۪نٹَر چھُو تۄہہِ کوٗتاہ نزدیٖک، یُس تۄہہِ وقت تہِ بَچایہِ، یُس تۄہہِ مال تہِ بَچایہِ وقت، یُس رۄپیہِ ہَتھ ہَنٛگ تِمَن کِراے لَگہِ تَتھ ہَتَس ہٮ۪کو کِتاب أنِتھ. اور ییٚلہِ تۄہہِ اَمہِ سٮ۪نٹَر پٮ۪ٹھ نزدیٖکی پٮ۪ٹھ نزدیٖکٮ۪ن علماہَن نِش مۄکلووُ، پَتہٕ کٔرِو تُہۍ اَتھ منٛز وُسعت کَرنٕچ کوٗشِش، برونٛٹھ برونٛٹھ پَکنٕچ کوٗشِش. دوٚیِم نۄقطہٕ چھُ اُستادَن نِش بوزُن وسٲیِلو ذٔریعہٕ. ساروی کھۄتہٕ سَہل وسیٖل چھُ وٕنکٮ۪ن اِنٹَرنٮ۪ٹ. أکِس زَمانَس منٛز ٲسۍ أسۍ یہِ بوزان علماہَن نِش یا پَران تِہنٛزو کِتابو منٛز، وٕنکٮ۪ن تہِ چھُ اَجَن پرٛانٮ۪ن کِتابَن منٛز لیٚکھِتھ کیسٹہٕ ہسا بوٗزِو. اگر بہٕ تۄہہِ وٕنکٮ۪ن وَنو کیسٹہٕ بوٗزِو، تۄہہِ باسیو عجیٖبٕے. کیسٹہٕ چھِ حظ آز بوزان؟ ما چھِ بوزان. أکہِ یعنی سیما اُہوٗ اَبر ال اشرِتا چھُ اہلِ علمو لیوٚکھمُت، کیسٹو پٮ۪ٹھ بوٗزِو. سی ڈی بوٗزِو یا سی ڈی وٕچھزیو، آز چھا سی ڈی یَن ہُنٛد دور؟ مۄکلیو، واریاہ کَم، شاز نٲدِر مۄکلیو، سی ڈی یَن ہُنٛد چھُنہٕ دور وۄنۍ. تۄہہِ دَپو سی ڈی وٕچھزیو، سی ڈی تِم سی ڈی آسہٕ نہٕ گۄڈٕ پَتہٕ گژھان اِنَسٹالٕے سَہل بَہل کِہیٖنۍ، پَتہٕ آسہٕ تِمَن آسان تِمَن اوس سِکریچ آسان لوٚگمُت، باقٕے چھِ وٕنکٮ۪ن چھِنہٕ تِم چیٖز کِہیٖنۍ. اللہ تعالیٰ سٕنٛدۍ انعام احسان وسٲیِل، وٕنکٮ۪نَس ہیٚکِو تُہۍ اِنٹَرنٮ۪ٹ کہِ ذٔریعہِ تِمَن علماہَن نِش بوٗزِتھ یِمَن نِش نہٕ تُہۍ ہُتھ پٲٹھۍ ہیٚکِو گٔژھِتھ کِہیٖنۍ. اَتھ تہِ چھُ معیار، گۄڈٕ گٔے ہُم معیار پنٛنہِ جایہِ برابر، تُہۍ وٕچھو علم کوٗتاہ چھُ تٔمِس، تُہۍ وٕچھو پَتہٕ علمَس سۭتۍ سۭتۍ مٲہِر کَمیُک چھُ سُہ، مےٚ کیٛاہ چھُ ہیٚچھُن، سُہ ما چھُ میٛانہِ کھۄتہٕ. وٕچھ حظ طالبہِ علم آسہِ مِثال بَٹہٕ مالنیُک، أمِس اوس یُن آی ای سی پَرُن، اوسُس لۄکُٹ قٲیدٕ پَرُن، اوسُس لۄکُٹ قٲیدٕ پَتہٕ اوسُس پَرُن مثلاً اَنناہُل واضح، پَتہٕ یہِ چھِ کھولان یوٗٹیوٗب، یہِ چھُ گژھان ڈایریکٹ بوزان شیخ اِبنِ عُثیمین سُنٛد دَرس. اَتھ تہٕ ہُتھ چھِ آسمان زٔمیٖن فرق. اگر یہِ اَتہِ ترٛےٚ چیٖز ہیٚچھ تہِ، مگر ساسہٕ بٔدی چیٖز گژھن أمِس علمی طور نۄقصان، گۄڈَے کوٚر أمۍ غلط منحج اِختیار. أمِس چھُ وٕچھُن، اگر بہٕ یہِ کِتاب مثلاً عربعیٖن چھُس پَران، سہل پٲٹھۍ کُس پَرنایہِ مےٚ عربعیٖن الفاظ مانہِ، ییٚلہِ اَمہِ درجہِ پٮ۪ٹھ ہیوٚر کھَسہِ پَتہٕ گوٚو بیٖس، پَتہٕ گوٚو بیٖس، پَتہٕ گوٚو بیٖس، پَتہٕ گوٚو بیٖس. ڈایریکٹ گژھِ طالبہِ علم وٕنکٮ۪نَس بوے شیخ سُلیمان روہیلی سُنٛد، اور بہٕ وَنہٕ پٔتمہِ پھِرِ گوٚو یہِ گوٚو وٕنِس تام دۄیہِ لَٹہِ مےٚ سۭتۍ واقع، اَکے لَٹہِ نہٕ کینٛہہ. یَو چھُس بہٕ وٕچھان فیس بُکَس پٮ۪ٹھ اَکھ طالبہِ علم چھُ، یہِ چھُ کھالان شیخ سُلیمان روہیلی حفیظہ اللہ سُنٛد درسُک اَکھ سُہ مقتا اَکھ، اَتھ منٛز چھُ لیکھان پَتہٕ پٮ۪ٹھ کَنٮ۪تھ، مسجِد مےٚ چَنٛدا جمع کَرنا جایِز نہیں ہے، خبر تۄہہِ منٛز تہِ ما آسہِ کٲنٛسہِ کٲنٛسہِ وٕچھمُت. مےٚ لیوٚکھ تٔمِس اِن بۄکسَس منٛز غلط ترجُمہ اور غلط ترجُمانی، دوٚپمَس یُس أمۍ کلام کوٚرمُت چھُ تَتھ چھُ گوٚو ژےٚ ترجُمہٕ تہِ غلط، تہٕ یُس وۄنۍ کَنسیپٹ اَتھ منٛز چھُ تَمِچ گٔے ترجُمٲنی غلط. پَتہٕ پوٚک تٔمِس سۭتۍ کَتھِ ہُنٛد سِلسِلہٕ برونٛٹھ، کیٛاہ أمۍ شیخَن ووٚنا اَتھ دَرسَس منٛز یی؟ اور ییٚمِس طالبہِ علمَس چھا لیوَل یہِ بوز شیخ أمِس سُلیمان روہیلی حفیظہ اللہ سُنٛد ڈایریکٹ، تہٕ پَتہٕ وَنہِ یہِ دَپہِ ہے أمۍ حظ ووٚن یِتھ پٲٹھۍ تہِ ترٛایہِ فیس بُکَس پٮ۪ٹھ. کٔمۍ تام صاحبِ عقل تہٕ فہم، اللہ تعالیٰ تھٲینَس سلامت، تٔمۍ اوس کومنٹَس منٛز لیوٚکھمُت اَتھ مَسلَس مُتعلِق پَزِ اَسہِ ییٚتہِ کٮ۪ن لوکَل علماے کِرامَن پِرٛژھُن، اَسہِ پَزِ نہٕ اَتھ مَسلَس منٛز جلد بٲزی کَرٕنۍ. اور یہِ گوٚو عام شخص، ہُہ گوٚو ہورٕ طالبہِ علم ییٚمۍ یَکدَم. تۄہہِ چھُو بوٗزمُت ڈاکٹر الکِندی صٲب حفیظہ اللہ، تِمو ووٚن واریاہہِ لَٹہِ، تِم تۄہہِ آسہِ پانہٕ تہِ بوٗزمُت، تِمو ووٚن کہِ حجَس منٛز ہَسا ٲسۍ اَسہِ شیخ عبدالرزاق البدر حفیظہ اللہ سۭتۍ. عبدالرزاق البدر چھُ عالمی اِسلامُک مانا ہُوا، مانا ہُوا، اَکھ گٔیو کانٛہہ وَنہِ نہ مانا ہُوا
بوڑ بار عالم تو تھد پایوک محقق تو مؤلف دوما اس حجس مز تمس سے تربیت خاطر یتھے پٹ دروس وغیرہ دوما تمس لکھمت عشر ذی الحج کن فوائد اہمیت اس پٹ ورق پانچ شیا یا نقطہ پانچ شیا دوما تھی اس وچ اس کے خوش مدد تمس ہے یہ یوری کرو عام لوکن مز تراو پرنٹ انو کڑ سو کرو دوما تم دو نہ حتا اعرضه علی الوالد توتام نہ کیں یوتام اتن بہ گوڑ مالس ہاو مالس مطلب کمس عبد المحسن البدر مول آسن موجوب نہ کیں بلکہ مانا ہوا امام تو عالم آسن موجوب عبدالرزاق تہ باسان عبدالرزاق البدرن اسہ ات مز تیوت کی غلط لیوکھمت تہ باسان ام کیاز ون نہ یوتام نہ بہ مالس ہاو ام کیاز ون نہ یوتام نہ بہ پنہ خود زٹھس علمس ہاو وجہ یہ منحج یہ طریق ونکس طالب اخ طالب علم آ ام کھوڑ فیس بکس مشیدن مزہ بوکس آسان چند بوکس یم ہسا بدعت اور منسوب کرن شیخ ربیع اس کو حفظہ اللہ تم ہسا ووت کہ بدعت لہٰذا مشیدن مز ڈبہ وبہ تھوانی یہ ہسا کیا سور بدت مے کور تمس کومنٹ ان بوکس مس مے باسان سون یہ البتہ وی اس تم ووت مے سوز تم سوز اور انگلش پوسٹ اخ شیخ ربیع انگریزی پہ لکھان انگریزی زانن یوتا اصل لکھن انگریزی پہ دپن نا یہ تہندس کلامس ترجم دس نا مے سوز تم سن کلام اصل ترجم نا پہ یل مے تم سن تم کلام سوز کت پہ ہومس تم مے بروٹ کن اہندس ترجمس یا انگریز ترجمس تو یم سندس وننس تو اصل کلامس اسمان زمین فرق ات کت پہ لوگ انسانس دھوکہ کچا گئی فرق کوتا گو غلط یہ انسان طالب علم ہکان سوچتے کہین توے تھی بوزان علم ون انٹرنیٹ پہ مت پڑھ تو وی گئی ات مز طالب علم زریق اخ فریق صرف پڑھان انٹرنیٹ پہ بیا فریق ون انٹرنیٹ پہ پڑھن حرام دپان شیخ صالح فوزان رحمہ حفظہ اللہ فرمو انٹرنیٹ پہ گھس نہ علم حاصل کر دپو چکت سمکھو یہ شیخ صالح فوزان بہت راج یوٹیوبس پہ وچان تور فکر یل تے شیخ صالح فوزان صاحب یہ کات بوز نیٹ پہ نیٹ پہ کر زون علم حاصل یہ اخمت مانت توہ توازن برقرار تھون ضروری و طرفا کیا آمت معروف مثال و طرفا القصد زمیم یا یوتھ لفظ زمیم کہ دونوی یم آخری سرے آسن یا یت ونو یہ نا یہ زیادتی تو کوتہی مزہ وسط وسط ہور یہ وسط بون یہ دونوی آسان ٹھیک نہ گھس انسان تیس کوتہی کرن کہ یہ دپ مے کیا ضرورت پرسن یہ کنسہ کھول سا گوگل ما حکم قزا و قزا شیخ ابن باز سن فتوا فلین سن فتوا تو آو امس دپ سے یہ یعقوب صاحب فرمان اس پہ دپ مے وچ شیخ سن فتوا تو ماحولس ماحولس فرق مسلمات بدلن نے مسلمات بدلن نے کی مگر حالات سی پتہ فتوا بدلن تیس امس طالب علمس امہ ساتھ تران فکر یہ ہاں یہ ہکان پنہ خلوص ست اخلاص آسان امس طالب علمس جذبہ آسان تڑپ دپان یہ بوڑ علم کن ہو بوڑ علم یہ گو سادگی سیزر یہ گو خلوص یہ بوڑ علم کن ہو بوڑ علم مگر درست کات سماجس مز کس فتوا درست یہ ممکن یہ تر امس طالب علمس امہ ساتھ فکر کی یہ تر امس طالب علمس امہ ساتھ فکر کی لہذا یم سات اس وچو دوم طرف بیا طالب علم سہ ون نیٹ پہ پڑھن حرام یہ جائز یہ قطن کن صورتس مز اور یہ روزان تمو تمام فوائد نش محروم یم ونکن علماء اسلام عالم اسلام ارب بوت تو خرب بوت ڈالر تو باقی چیز خرچ کران طالب علم نیٹ کے ذریعے علم واتنانس تات بوٹ کے شی روزن محروم تات بوٹ کے شی روزن محروم یت پہ یتن اس آئی سی کور نا کھڑا اللہ تعالیٰ دین من اجر عظیم یت پہ لوگ مثلاً اخ پانچ ساس روپیس دہ لچھ لگ وہ لچھ لگ کروڑ لوگ کیا لوگ ونکینس نیٹ کے ذریعے اہل باطل باطل پھیلانس تو اہل حق تات مقابل کرت حق پھیلانس اتھ ملین واد لگان خرب بد لگان
اگر یہ طالب علم دب نیٹ پر پارن حرام یہ گو تمو سہولتوں نش محروم وہاں کیا چھے امس کارون یہ کت پر بچ ہو ونس نا نیٹ پر ہی یود پارو یہ ونس نا اچھے حرام مواز نا درمیانی وقت کیا چھے توازن کیا چھے توازن چھے امس چھے وچھن گوڑ ہم میار چور پانس یہ میں استاد اس نیش ڈیریکٹ پڑھنا سوین تیم پر بیاخ چیز یوس یہ نیٹ اس پر کلام چھے امس مصداقیت گوڑی چیز امچ مصداقیت دپا یہ فرمو شیخ ربی حفظہ اللہ پت انگریزی پہ لکھت مصداقیت گے چی وچن یمس کن یہ کلام منسوب چھو یہ پز پہ تمی کورمت کن کہین واریان اہل علم متعلق بوز اس فلانی عالم ون یت پہ پنہ جائے باسو اما ام کیاز ون یہ نئی چھن بظاہر صحیح کہین مگر پت تم سن کلام وچ تت اس بدل تم یہ ووت تی اس ٹھیک بروٹ یم پکن بروٹ یم پکن تمس سمجھنس من غلطی گمت یا تمس ترجم پہ وچھ عموماً اس اردو ترجم وچان یا انگریزی ترجم وچان ات مجھ سے معیار کر مقرر مترجم سے درست کن کہین مترجم سے صحیح کن کہین چھ صحیح اور ات مجھ سے اللہ تعالیٰ حافظ واریہ مثال مے نش تم ات چیز پہ دلالت کر کہ اس ترجمس پہ بروس کرن چھ ٹھیک کہ لہذا مصداقیت دویم چیز یم کہ سائٹ طالب علم کر زور سائٹ متعین زور سائٹ پتہ آس اکثر تمن سائٹن مز مز نظر دون کم خاطر نمبر اخ لیٹسٹ چیز وچنے خاطر نمبر ز مدلل چیز وچنے خاطر نمبر ترے تم کتاب حاصل کرنے خاطر یم نہ امس یت پٹھ حاصل گسان کہین اگر تہ کتاب آس ڈاؤن لوڈ کریں یتنس پرسو تہ تاکہ یت تھوڑا نہ چستی یی واپس وقت تلو تہ دپا یہ کر مکلائے سہ مکلو اگر تہ پرسو کم پٹھ کریو تہ کتاب ڈاؤن لوڈ یا تہ کم پٹھ چھو کتاب کران ڈاؤن لوڈ تہ مس کس کتاب کران ڈاؤن لوڈ بسم اللہ کم تام تلو اتھ تھوڑ ساری کھت سہل یم پہ عربی پی ڈی ایف ڈاؤن لوڈ کرو سہ الوقفیا ڈاٹ کام ساری کھت سہل یم پہ کتاب ڈاؤن لوڈ کرو اور یہ انتہائی آسان اگر تہ مکتبہ شاملہ آس تہ مل یمو ساروی چیزن چھٹکار مکتبہ شاملہ مکتبہ شاملس مز تھو تہ اخ چیز دھیان یہ کہ حالانکہ اس میں کتاب ہندس موضوعس پہ ول یمو کتاب ہندس موضوعس پہ الوقفیا ڈاٹ کام تھی لکھو الوقفیا عربی پہ تک نیر چھ پتہ پانے بیاکھ اس تہ سائٹ پی ڈی ایف اس مز مدد کر سو گئے النور اس ونا عربی پہ ان نور تھی لکھو نور ڈاٹ کام آسانی گس کتابن مز سہولیت گس کتابن مز اور وہ اگر تہ آسن مقالات پڑھیں جدید جدید ٹاپکس پڑھیں تیل گو الوکا ڈاٹ کام الوکا الف لام گو التعریفی حمزہ لام واو کیف گولتا الوکا الوکا گو عربی پہ انگلش پہ میسیج اور امے مز آمت ملک ملائک میسنجر یمو کیاز تھومت اتھ ناو الوکا یہ کشرس مز الوکا گسان عجیب لفظ چھ نہ گسان الوکا گو میسیج اگر تہ ونی الوکا بمعنی الرسالہ میسیج الوکا ڈاٹ کامس پہ جدید ٹاپک بیئی یم اوتام ون نس معیار منحج فلین علم تخصص یم ساری چیز وچھت یم ساری چیز وچھت امہ علاوہ تہ ہیکن واریاہ سائٹ مگر اتہ چھو پتہ ساس بزن سائٹن مز پیی لگن یہ سائٹ چھا رفیز سائٹ کن یہ کو سائٹ یہ فکر تران کہین بعض اوقات طالب علم کن سائٹ پہ استفاد کران وری شین رتن پہ تمس کن اک نقطہ ست فکر تران کہ وت غلط گمت یہ سائٹ درست اسم اور تم تم کی ام قسم یہ منحرف فکر ہند تم سائٹ سائٹن پہ عموماً یہ چیز چھپا تم عموماً یہ چیز چھپا تم دن اس زن یہ یوزر آپ تم دن واتن ات پہ کہ
لہذا کینٛہہ زٕ ترٛےٚ ؤنۍ مےٚ یِمن پٮ۪ٹھ تُہۍ انشاء اللہ اعتماد ہیٚکِو کٔرِتھ. اَمہِ پَتہٕ گوٚو دوٚیِم طٔریٖقہٕ. اکھ طٔریٖقہٕ ووٚن اِستِما. بوز طالبہِ علما ژٕ گژھکھ تھکُن بوٗز بوٗز. ثابت بُنانیَن دوٚپ وُہن ؤرۍین پوٚر مےٚ انس بن مالکس نِش, وُہن ؤرۍین روٗدُس تٔمسٕے سۭتۍ. ییٚتہِ چھِ أسۍ یِوان کالہٕ آیی سی تہٕ صُبحنس چھِ أسۍ دَپان أسۍ گژھِ آسٕنۍ نیبرٕ اِبن تایمیا, یہِ چھُ جلد بٲزی. بوزُن تھکُن. دوٚیِم پَتہٕ قِرات پانہٕ پَرُن. ییٚلہِ یہِ بوزِ اُستادَن نِش, ییٚلہِ یہِ اَکھ وقتہ اَکھ گُزارِ, پَتہٕ گژھِ أمِس کَمہِ چیٖزُک ملاقہ حٲصِل, صلٲحیت حٲصِل کَمِچ؟ پانہٕ پَرنٕچ. پانہٕ پَرنَس منٛز ہُمَے معیار, کٔمۍ سٕنٛز کِتاب پَرٕ, کٔمِس عالمہٕ سٕنٛز کِتاب پَرٕ, معیار چھُ تۄہہِ گۄڈَے بوٗزمٕتۍ, بار بار دۄہراونٕچ چھَنہٕ ضٔروٗرت کِہیٖنۍ. البتہ کِتاب چھِ دوست, یہِ چھِ رفیٖق, یہِ چھُ روٗحُک غذا. اَمہِ کیٛاہ فوٲیدو منٛز چھِ, اُستادَس نِش چھُو تۄہہِ گژھُن, کِتاب چھو تۄہہِ گَرے, اِنٹَرنٮ۪ٹَس پٮ۪ٹھ چھُو تۄہہِ نٮ۪ٹ ضوٚرَتھ تہٕ کِتاب چھُ برونٛٹھ کَنٮ۪تھ. تَوَے چھِ اہل علم کَران پَسنٛد اگر کانٛہہ کِتاب ڈاوُن لوڈ کَرِ پی ڈی ایف, اَتھ تھوٚو پرٛنٛٹ ہَن کٔڑِتھ. مگر پرٛنٛٹ گژھِ نہٕ فوٹو سٹیٹ پرٛنٛٹ آسُن. تُہۍ کٔرِو فوٹو سٹیٹ پرٛنٛٹ, تھٲیِو تُہۍ کِتاب بنٛد, منٛزٕ گژھن شےٚ رٮ۪تھ. ییٚلہِ تُہۍ کھوٗلِو تَتھ آسہِ سۄ میٖل ؤژھمٕژ, تَتھ چھِ پھٮ۪کھ آسان چھٔکِتھ, سُہ آسہِ تھوٚد ؤژھمٕژ. پرٛنٛٹ چھُ کَڑناوُن لیزَر پرٛنٛٹَر ذٔریعہٕ نہٕ کیٚنٛہہ, یہِ چھُ کَڑناوُن تَمہِ پرٛنٛٹَر ذٔریعہٕ یۄس زَن یَتھ یہِ ڈِجِٹَل مِشیٖن آسہِ, یا سۄ مِشیٖن یَتھ کاغذَس میٖل آسہِ یِوان چاناونہٕ. اگر تۄہہِ رۄپیہِ ہَتہٕ بَجاے سۄ دۄن ہَتَن تہِ تَیار گژھِ, یَتھ میٖل آسہِ یِوان چاناونہٕ, سۄ کِتاب چھِ پَتہٕ روزان ہمیشہٕ خٲطرٕ. مُمکِن چھےٚ طالبہِ علم آسنہٕ موٗجوٗب ما آسیو نہٕ تۄہہِ یہِ فرق پَتہ, مگر اَسہِ چھُ یہِ ٹیوٗٹھ پیٛالہٕ چوٚمُت, لِہٰذا یہِ گوٚژھ تۄہہِ نِش واتُن میوٗٹھ بٔنِتھ. تہٕ کِتاب پَرٕنۍ, یہِ اِنسان پَرِ, اَتھ منٛز آسَن اقسام, سَہل, اَتھ منٛز آسہِ تھوڑا مُشکِل, اَتھ منٛز آسہِ تَمہِ کھۄتہٕ مُشکِل. مےٚ تُج یہِ کِتاب اَکھ, مےٚ دوٚپ بہٕ پَرٕ یہِ کِتاب. ییٚلہِ مےٚ سَہ پانٛژھ شےٚ پٔٹۍ, مےٚ دوٚپ مےٚ یی نہٕ سَمٕجھ کِہیٖنۍ. اگر بہٕ یہِ شروٗع پٮ۪ٹھ ٲخرَس تام مۄکلاو سَمجھِ بغٲرٕے, مےٚ گژھِ وقت نۄقصان, اور بیٚیہِ گژھن مےٚ مُختلِف شُبہات نٔے پٲدٕ. ییٚلہِ أڑٕے کَتھ سَمٕجھ آسہِ, شُبہ گژھِ پٲدٕ, مےٚ تھٲیِو تُلِتھ. پَتہٕ أنِم بیٛاکھ کِتاب, مےٚ دوٚپ وۄنۍ پَرٕ بہٕ یَتھ ٹایمَس یہِ کِتاب شۄنٛگنہٕ برونٛٹھ, یہِ کِتاب پَرٕ بہٕ. سَپدہ وُہ پٔرۍ مےٚ اَکہِ دۄہ, مےٚ باسیٚو مےٚ پَزِ نہٕ یہِ کِتاب پَرٕنۍ کِہیٖنۍ, یہِ چھَنہٕ میٛانہِ ٹاپکہٕ مُطٲبِق, یہِ چھَنہٕ مےٚ مُنٲسِب کِہیٖنۍ. یہِ مےٚ مقصد چھُ حٲصِل کَرُن, ییٚمہِ منٛز گژھِ نہٕ مےٚ یہِ مقصد حٲصِل کِہیٖنۍ, تھوٚو تُلِتھ. اور یہِ چھُ وَنان اَمرِ واقع. پَتہٕ کوٚر مےٚ اللہ تعالیٰ زارٕ پَر دُعا, پَروَردِگارا کِتاب, کانٛہہ سۄ کِتابہ ترٛاو مےٚ اِلہام, یا سۄ گٔژھ برونٛٹھ کُن اَچانکٕے ییٚتٮ۪نَس تھپھ, سۄ گٔژھ یِنۍ یَتھ مےٚ مَزٕ یی ہٮ۪تھ, بیٚیہِ علمی فٲیدٕ گژھِ ہا حٲصِل. اَتہِ آیہِ ؤلی اللہ الحمد اَکھ کِتاب, سۄ چھُس مُسلسل وٕنکٮ۪ن پَران. طالبہِ علمَس چھِ پرٛابلِم گژھان, یِتھُے أمۍ پوٚرنَس کُنہِ جایہِ رٮ۪تَس, شٮ۪ن رٮ۪تَن, ٲٹھَن رٮ۪تَن, پَتہٕ چھُ یہِ دَپان مےٚ چھُ پٔرِتھ, وۄنۍ چھُنہٕ مےٚ نوٚو پَرُن کینٛہہ. دَپان مےٚ چھُ پٔرِتھ, وۄنۍ چھُنہٕ مےٚ نوٚو پَرُن. دوٚے گۄڈیُک نۄقطہٕ اوس بوزُن, دوٚیِم نۄقطہٕ کیٛاہ چھُ پَرُن. ترٛیٚیِم نۄقطہٕ یُس تۄہہِ یَتھ منٛز بوٗزِو, کیٛازِ وۄنۍ کَرو تھوڑا مۄختصرٕے, سُہ گوٚو لیکھُن. ہاں, تَتھ وَنو کُنہِ دۄہ اِنشاء اللہ تفصیٖل, فَنہِ کِتابت یا تعلیٖف ترجمٕکۍ اصوٗل. ژوٗرِم نۄقطہٕ چھُ دعوت دِنۍ. ژوٗرِم نۄقطہٕ چھُ علم واتناوُن, دعوت دِنۍ, علم حٲصِل کَرنُک طٔریٖقہٕ. مےٚ اوس نہٕ حظ ییٚتٮ۪ن بولُن, آز گٔے مےٚ زٕ ہفتہٕ پریشٲنی منٛز, بہٕ کِتھ پٲٹھۍ کَرٕ یَتھ تیٲری. اَمے بہانہٕ پٔرۍ 10-30 چیٖز, تِم معلوٗمات یِم نہٕ راتھ تام پَتہ آسہٕ, یِم نہٕ ٲدۍ تام پَتہ آسہٕ. گوٚو ییٚمہِ ساتہٕ تُہۍ دعوت دِیِو, یہِ بَنہِ بٲیِس کَمیُک, علم ہُرنُک. مگر طالبہِ علمَس چھُ کُنہِ ساتہٕ غفلت گژھان, سُہ چھُ دَپان مےٚ چھُ پٔرِتھ, سُہ چھُ دَپان مےٚ چھُ, سُہ چھُ ژانٛگِکۍ پٲٹھۍ پَنُن پان زالان, سُہ چھُ پرٛٲنۍسٕے زَڈ کَڑان, اَکوے ٹاپِک دِوان, پٔتمِسٕے پٮ۪ٹھ پَکان, نوٚو نہٕ پَران. تُہۍ وٕچھِو تٔمِس ہُتٮ۪ن دَرَس, ہُتٮ۪ن دَرَس, بَہَن گٲنٛٹَن منٛز چھی ژےٚ ٲٹھَن نَوَن گٲنٛٹَن دَرَس. اَکھ دَرسا تھاو سُہ یَتھ منٛز پانَس پَران, پانہٕ کَر پَران. دَرٕز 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 دَر یا یہِ طالبہِ علم وٕنۍ چھِ آسان یہِ کیٛاہ, وٕنۍ چھِ آسان یہِ تَیار گژھنَے, یہِ چھُ لاگان دَرٕز دِنۍ. وٕنۍ چھُ پانہٕ تَیار گژھنَے, یہِ چھُ لاگان مَسنَد رَٹٕنۍ, یہِ چھُ لاگان پٮ۪ٹھ. سانہِ کٔشیٖرِ منٛز اَکھ عجیٖبٕے ماحول, ییٚتہِ یُسُے برونٛٹھ کُنَتھ یی, یا ریش آسٮ۪س, ٹوٗبۍ تھایہِ یا کَتھ ژور تانۍ, یہِ گوٚو پَتہٕ اِمام, مُفتی, عٲلِم. تہٕ لوٗکَن چھِ ماشاء اللہ جذبہٕ, اِخلاص, تِم چھِ بوزان. ہُہ ییٚلہِ وٕچھان چھِ مےٚ چھِ لُکھ بوزان, سُہ چھُ گژھان غٲفِل پانہٕ پَرنہٕ نِش, سُہ چھُنہٕ پانہٕ سبق ہٮ۪کان پٔرِتھ کیٚنٛہہ. طالبہِ علم گوٚو سُہ یُس وقتَس کَرِ تقسیٖم. اگر سُہ 24 گٲنٛٹَن منٛز أکِس گٲنٛٹَس, دۄن گٲنٛٹَن پَرنایہِ کُنہِ جایہِ, یا ژۄن گٲنٛٹَن پَرنایہِ, سُہ گژھِ اَتھ سُہ گژھِ دَپُن یہِ گوٚو مےٚ خرچہِ. اَتھ مُقابل گژھِ سُہ یورٕ اِن پُٹ تہِ نیُن, یورٕ گژھِ سُہ اَتھ مُقابل پَرُن تہِ تیوٗت.
اور تُہۍ پٔرِو کِتاب اگر تۄہہِ مکتبس شاملہ چھُ تُہۍ گٔژھِو باقٕے چیٖزو نِش اِنشاء اللہ بے نیاز اِلا اگر تۄہہِ علاوٕ یژھِو پَرُن مکتبس شاملس منٛز تھٲیزیو تُہۍ اَکہِ چیٖزُک دھیان یہِ چھِ واللہ عالم حِساب بہٕ کَرٕ نہٕ دعوا کینٛہہ مےٚ دِیِن اللہ تعالیٰ معٲفی پَتہٕ کَرَن اُستاد روب اوس دعوا کَران مگر مےٚ چھُ باسان یہِ چھِ اکثر طالبہِ علم یِمَن نہٕ یہِ پَیی چھِ تِمَن چھِ پَتہٕ گژھان خلل مکتبہ شاملَس منٛز ییٚلہِ تُہۍ کِتاب کھوٗلِو نہٕ حظ اَتہِ چھِ کینٛہہ کِتاب تِمَن پٮ۪ٹھ کینٛہہ قُلُف ہٲیِتھ قُلُف یہِ قُلُف چھُ باسان بظٲہِر بیکار کینٛہہ یہِ ٲس نہٕ مےٚ تہِ پَتہ مطلب مازی قریٖبَس تام کِہیٖنۍ تقریٖباً مٲنِو 2013 تام ٲس نہٕ مےٚ یہِ پَیی نہ حظ کیٛازِ 2014 تام تقریٖباً ٲس نہٕ مےٚ یہِ نۄقتہٕ 2014 تام نَتہٕ چھُس بہٕ مکتبہ شاملہ کَران یوٗز کَرٕ پٮ۪ٹھ واریاہ برونٛہہ پٮ۪ٹھ یہِ ٲس نہٕ مےٚ تہِ پَے اَتہِ چھِ اَڑٮ۪ن کِتابَن قُلُف ہٲیِتھ یَتھ کِتابہِ قُلُف آسہِ اَتھ پٮ۪ٹھ کٔرِو تُہۍ بروسہٕ أچھ ٹُوِتھ اَمِچ نَس یہِ چھِ درُست کِتاب پٔرٕو شاملہ پٮ۪ٹھ زَن پٔرٕو پی ڈی ایف یَتھ کِتابہِ نہٕ قُلُف چھُ ہٲیِتھ تَتھ کِتابہِ پٮ۪ٹھ چھُنہٕ بروسہٕ کِہیٖنۍ تُہۍ پٔرِو پَیی چھَنہٕ اَصٕل پی ڈی ایفَس منٛز چھا یی کِنہٕ اَصلَس منٛز چھُنہٕ یہِ کِہیٖنۍ یہِ چھِ تِمو زَبردست اَمانت دٲری کٔرمٕژ اللہ تعالیٰ دِنَکھ جزاے خٲر تَمہِ پَتہٕ ہیٚکِو تُہۍ وقفیہ پٮ۪ٹھ پی ڈی ایف ڈاوُن لوڈ کٔرِتھ پی ڈی ایف پَرنہٕ سۭتۍ ییٚتٮ۪ن علم سَمٕجھ آو نہٕ کِہیٖنۍ پنٛنِس اُستادَس نِش نِمو مےٚ حظ آو نہٕ یہِ سَمٕجھ کینٛہہ مےٚ حظ توٚر نہٕ یہِ فِکرِ کِہیٖنۍ اور بہٕ وَنو تۄہہِ ییٚتٮ۪نَس چھِ تُہٕنٛدۍ اُستاد یِم پانہٕ ؤنۍ أکِس اَکھ چھِ کِتاب اَنان پَتہٕ ہاوان تَلہٕ حظ مےٚ تارِ فِکرِ مےٚ نہ حظ چھُنہٕ یہِ سَمجھی یِوان علمَس منٛز چھُنہٕ یہِ عٲب مےٚ ٲسۍ علماہَن ہِنٛدۍ اقوال ییٚتٮ۪نَس یِم تُہۍ پٔرِو یا بوٗزِو کہِ کِتھ پٲٹھۍ ٲسۍ تِم أکِس اَکھ نِش کِتاب نِوان حدیٖث نِوان نۄقتہٕ نِوان تَلہٕ حظ یَتھ کَر وضاحت تَلہٕ حظ یہِ سَمجھا مےٚ حظ آو نہٕ یہِ سَمٕجھ اِمام احمد بِن حنبل رحمتہ اللہ علیہ اوس مُذاکَرٕ کَران اِمام اِسا ابوٗ ذُرا رازی یَس سۭتۍ مُذاکَرٕ کَران اور اہلِ علمو چھُ لیوٚکھمُت ییٚلہِ ژٕ وٕچھَکھ پانَس برابر دوستہٕ أمِس سۭتۍ کٔرۍزِ مُذاکَرٕ ییٚلہِ وٕچھَکھ عٲلِم پنٛنہِ کھۄتہٕ بوٚڑ أمِس سۭتۍ کٔرۍزِ مُذاکَرٕ ییٚلہِ وٕچھَکھ پنٛنہِ کھۄتہٕ لۄکُٹ تٔمِس سۭتۍ کٔرۍزِ مُذاکَرٕ پَتہٕ چھِکھ ضٲبطہٕ کٔرمٕتۍ بیان ہُمِس سۭتۍ کُس مُذاکَرٕ شوٗبہِ ہُمِس سۭتۍ کُس مُذاکَرٕ شوٗبہِ دوستَس سۭتۍ تہٕ بٔڑِس سۭتۍ کُس مُذاکَرٕ شوٗبہِ اور تَتھ منٛز چھِ اِنشاء اللہ تعالیٰ برکت بیٚیہِ گژھِ یِمو وسٲیِلو ذٔریعہٕ یِمو چیٖزو سۭتۍ اِنشاء اللہ علم حٲصِل اللہ تعالیٰ ہَس کَرو زا یِتھَے پٲٹھۍ مُذاکَرہ مَن نفس تہِ تَتھ منٛز پنٛنِس پانَس سۭتۍ مُذاکَر کَرُن بیٚیہِ اَتھ منٛز پَتہٕ توازُن تھاوُن یِمَن سارنٕے چیٖزَن منٛز اللہ تعالیٰ دِیِن وَننہٕ بوزنہٕ پَتہٕ عمل کَرنُک توفیٖق ہیوٚر بۄن آسہِ لٲزمَنٕے گوٚمُت تَتھ چھُنہٕ کانٛہہ شَکھٕے اِنسانَس نِش چھُ خطا مطلب مُتوقع البتہ خوشی ہِنٛز کَتھ چھِ ییٚتہِ چھِ مےٚ پَتہٕ اساتذہ کِرام بِہِتھ ییٚتٮ۪نَس تہِ غفلت آسہِ گٔمٕژ ہیوٚر بۄن آسہِ گٔمٕژ یِمَن خٲطرٕ چھُ مجال مفتوٗ یِم کَرَن اِنشاء اللہ تعالیٰ تَسی اللہ تعالیٰ ہَس کَرو زار پار سُہ دِیِن وَننہٕ بوزنہٕ پَتہٕ عمل کَرنُک ہیٚچھنُک توفیٖق باسے تہِ طالبہِ علم کُم کُم چیٖز پَزَن اَسہِ کَرٕنۍ اَتھ لَگہَن واریاہ مجلِسہٕ تہٕ یِم ژور چیٖز تھاوو أسۍ آز یاد اِنشاء اللہ اَتھ اَندَر آسہِ برکت السلام علیکُم ورحمۃ اللہ وبرکاتہ